Assalamualaikum warahmatullahi wabarakatuh. بچو یہ کلاس 3 ای وی ایس بک اتھ من چھ پیج نمبر 41 چیپٹر چھ واٹ از کوکنگ یعنی کوکنگ گئی کیا کوکنگ چھ ونا رننس کہ اچھ سری چیز ہکا ایتھ پٹ را کھت کی تہ تات خطر چھ اس پروسس پہ گڈ کرے رنن پہ تہ پچ چھ سوس اس کھن لائک بنا تہ یس مچ کوسچن لکھت رائٹ فائنڈ آؤٹ We do not cook all the things that we eat. Find out which things we eat raw and which ones before eating. But which are the things we eat both cooked and raw? Find fill in the table given below. The question sari cheez rana kihi khan khatar kih cheez ithe kanti khama ta as chhe lakhin yetan chhe banayit tre ro dit ta yat maj as lakhin gwaadne kis roos maz ki tum cheez yum is ithe kaan hai ko khat raw yane rana bagair تہٕ کینٛہہ تِم چیٖز چھِ لیکھٕنۍ ییٚتٮ۪ن یِم أسۍ را ہٮ۪کو نہٕ کھٮ۪تھ کِہیٖنۍ رَنٕنۍ چھِ ضٔروٗری تہٕ ییٚتٮ۪ن چھِ تِم چیٖز یِم أسۍ دۄنوَے دۄشوَیو طٔریٖقَن منٛز ہٮ۪کو استعمال کٔرِتھ یعنی کھٮ۪تھ رٔنِتھ تہِ تہٕ یِتھَے کٔنۍ تہِ یعنی نیوٗلٕے تہِ چھِ أسۍ وَنان کٲشِر پٲٹھۍ تہٕ یہِ چھِ دَپان تھِنٛگٕس دیٹ آر ایٖٹَن را اَتھ منٛز چھِ مےٚ لیوٚکھمُت بَنانا مینٛگو ایلمنٛڈ کیشوٗ ایپٕل یعنی تَمام فرٛوٗٹٕس تہٕ ویج یِمہٕ ڈرٛاے فرٛوٗٹٕس یِم چھِ أسۍ ہٮ۪کان را کھٮ۪تھ یعنی یِمَن چھِنہٕ اَسہِ رَننٕچ ضوٚرَتھ پٮ۪وان کِہیٖنۍ أسۍ چھِ فرٛوٗٹ اَنان دُکان پٮ۪ٹھ چھَلان صاف کَران تہٕ کھٮ۪وان تہٕ یہِ چھِنہٕ اَسہِ رَننٕچ ضوٚرَتھ پٮ۪وان کِہیٖنۍ یا ڈرٛاے فرٛوٗٹٕس چھِ آسان بادام چھِ کاجوٗ چھِ یا کِشمِش چھِ آسان تِم تہِ چھِنہٕ اَسہِ رَننٕچ ضوٚرَتھ پٮ۪وان کِہیٖنۍ ییٚلہِ أسۍ تِم کُنہِ چیٖزَس رَننَس منٛز استعمال کَران ہٮ۪کان چھِ کٔرِتھ مگر یِتھ کٔنۍ چھِ أسۍ ہٮ۪کان آرام سان کھٮ۪تھ تہٕ ییٚتٮ۪ن چھِ تھِنٛگٕس دیٹ آر ایٖٹَن کُکٕڈ ییٚتٮ۪ن چھِ دیُت لیکھِتھ کہِ تِم چیٖز یِم أسۍ رَننہٕ بغٲر ہٮ۪کو نہٕ استعمال کٔرِتھ کھٮ۪تھ کِہیٖنۍ تِم چھِ اَسہِ رَنٕنۍ ضٔروٗری تَتھ منٛز چَپاتی چَپاتی ہٮ۪کو نہٕ أسۍ یِتھَے کٔنۍ کھٮ۪تھ کِہیٖنۍ اگر أسۍ ژوٚٹ بَناوو پَتہٕ سُہ تیار کَرو نہٕ کِہیٖنۍ تہٕ سُہ ہٮ۪کو نہٕ أسۍ کھٮ۪تھ کِہیٖنۍ رایس تہِ ہٮ۪کو نہٕ أسۍ یِتھَے کٔنۍ کھٮ۪تھ کِہیٖنۍ تہٕ سُہ چھُ رَنُن ضٔروٗری یعنی بَتہٕ وٮ۪جِٹیبلٕز گٔے سبزی آلموسٹ سارے سبزی چھِ پٮ۪وان رَننہِ کینٛہہ چھِ تِہُنٛد لِسٹ چھُ مےٚ ییٚمہِ سایڈٕ لیوٚکھمُت تہٕ تِم ہٮ۪کو أسۍ کھٮ۪تھ عام طور چھِ أسۍ سارے سبزی رَنان تہٕ أتی استعمال کَران پَتہٕ چھِ میٖٹ گوٚو ماز تہِ چھِنہٕ أسۍ نیوٗلٕے کھٮ۪وان کِہیٖنۍ رَنُن پٮ۪وان ضٔروٗری تہٕ اِسلیے یی یَتھ منٛز میٖٹ تہِ چِکَن یعنی چِکَن گوٚو کۄکُر ییٚلہِ أسۍ رَنان چھِ سُہ تہِ چھِ رَننہٕ بغٲر ہٮ۪کان أسۍ استعمال کٔرِتھ کِہیٖنۍ تہٕ ییٚتہِ چھِ لیکھِتھ تھِنٛگٕس دیٹ آر ایٖٹَن بوتھ را اینٛڈ کُکٕڈ تِم چیٖز یِم أسۍ دۄنوَے طٔریٖقَن منٛز ہٮ۪کو استعمال کٔرِتھ کھٮ۪تھ یعنی را تہِ نیٖلی تہِ ہٮ۪کو کھٮ۪تھ تہٕ رٔنِتھ تہِ ہٮ۪کو یعنی ریڈِش مُجہِ چھِ آسان مُجہِ چھِ أسۍ رَنان تہِ یعنی مُجہِ چھِ أسۍ ایز سیلَڈ تہِ استعمال کَران یعنی سَلاد بَناوان تہٕ کھٮ۪وان نیٖجے مُجہِ تہِ چھِ ہٮ۪کان کھٮ۪تھ تہٕ رٔنِتھ تہِ چھِ ہٮ۪کان یِتھَے پٲٹھۍ چھِ گازرِ تہِ چھِ گژھان سیلَڈ تہِ استعمال یِتھَے کٔنۍ را یا رٔنِتھ تہِ چھِ ہٮ۪کان ٹَمیٹو چھِ بیٛاکھ ٹَمیٹو تہِ چھِ أسۍ کَران ایز سیلَڈ استعمال تہٕ یُس یہِ چھُ رَنان تہِ چھِ أسۍ اَصٕل پٲٹھۍ ٹَمیٹو کیبیج تہِ چھِ گژھان تِتھَے کٔنۍ استعمال أنٮ۪ن تہِ چھِ گژھان أنٮ۪ن تہِ چھِ أسۍ ہٮ۪کان را کھٮ۪تھ کیبیج تہِ چھِ أسۍ ہٮ۪کان را کھٮ۪تھ یعنی کیبیج تہِ چھِ ہٮ۪کان کیٛاہ بَنٲیِتھ سَلاد بَنٲیِتھ تہٕ کھٮ۪تھ یہِ چھِ سُہ لِسٹ گۄڈنیُک چھُ یُس أسۍ ہٮ۪کو را کھٮ۪تھ یُس نہٕ رَننٕچ کانٛہہ تہِ ضوٚرَتھ چھِ پٮ۪وان کِہیٖنۍ پَتہٕ چھِ یُس نہٕ أسۍ رَننہٕ بغٲر ہٮ۪کو کھٮ۪تھ کِہیٖنۍ را ہٮ۪کو نہٕ بِلکُل کھٮ۪تھ کِہیٖنۍ تہٕ ییٚتٮ۪ن چھُ سُہ لِسٹ یُس أسۍ دۄنوَے طٔریٖقَن منٛز ہٮ۪کو دۄنوَے صوٗرتَن منٛز ہٮ۪کو استعمال کٔرِتھ یا کھٮ۪تھ یعنی را تہِ تہٕ رٔنِتھ تہِ ریڈِش کیرٹ ٹوٚمیٹو کیبیج اونیَن